قٲتِل کٔرِو بنٛد بَس یُتُے چھُ میون صرف اِنصاف مےٚ کَتہِ پٮ۪ٹھ ووت مےٚ وٕنیُک تام أکسٕے زَنٛگہِ پٮ۪ٹھ مگر مےٚ چھُنہٕ کٕہٕنۍ نہ چھُ بوزنہٕ یورٕ کانٛہہ نہ چھُ وَننہٕ یورٕ جواب مےٚ کانٛہہ مےٚ کٔر کٲم یَو دۄہ پانٛژَن شیٚیہِ دۄہ گٔے مےٚ دہلی آمتِس مےٚ دِژ دِلہِ تہِ نِوٕز بہٕ گٔیوس حمیٖد شاہ سَمکھِنۍ بہٕ گٔیوس راجناتھَس مگر تَتہِ اوس بنٛد تَتہِ ترٛووُس نہٕ بہٕ کُنہِ جایہِ بہٕ حظ بیٚیہِ واپَس وۄنۍ چھُس بہٕ وٕنکٮ۪ن گُزٲرِش کَران ییٚتہِ کِس گورمٮ۪نٛٹَس یا گَورنَر صٲبَس کہِ قٲتِل تُلِو میٛانہِ خٲطرٕ اِنصاف میٛانہِ خٲطرٕ اِنصاف بَس یُتُے چھُ میٛٲنۍ گُزٲرِش